ان الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار اما بعد قال الله تعالى وتبارك في القران المجيد والفرقان الحميد فاعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارham ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال رسول الله صلى الله عليه وسلم النكاح من سنتي فمن رغب عن سنتي فليس مني وقال رسول الله صلى الله عليه وسلم اذا تزوج العبد فقد استكمل نصف الدين صدق الله العظيم وصدق رسوله النبي الكريم اللهم ارحمنا بالقران العظيم وجعله لنا اماما ونورا وهجتا وشفاء وفتحا يا رب العالمين اللهم اجل القران ربيع قلوبنا ونور ابصارنا وذهب همومنا وغمومنا اللهم اهدنا واهدي اولادنا اللهم اهدنا واهدي اولادنا اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا اللهم انصر الاسلام والمسلمين اللهم اعز الاسلام والمسلمين اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا اللهم انصر الاسلام والمسلمين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا الا ما علمتنا وصلى الله على النبي وعلى اله وصحبه اجمعين امين يا رب العالمين بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح روشن کرتی ہیں جس گھر میں چلی جاتی ہیں روشن کرتی ہیں جس گھر میں چلی جاتی ہیں اللہ تعالیٰ سے تعریف تحمید تعریف تقدیس یت نیک مجلس اندر یس رب العالمین کائنات لا شریک خالق مالک رزق رسان مشکل کشا فریاد رس مدد کرن وول یاری کرن وول لاچارگی دور کرن وول مشکلن آسان کرن وول بیمارن شفا بخشن وول کہن سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ کا شک چھن زی حضرات انبیاء کرام علیہم الصلات والسلام صحابہ کبار رضوان اللہ تعالی علیہم اجمعین بزرگان دین تا اولیاء کاملین یم چھ ساری پنیو پنیو درجو مطابق اللہ تعالی سن ٹٹ بند رستگار بند متقی تہ پرہیزگار بند مگر امی باوجود چھ یم تہ محتاج در دربار حضرت اللہ جل جلالہ جل شانہ مسلمان یلی کنی مجلس اندر سمن ات مجلس اندر گژھن لازم من گڈ اللہ تعالی سن تعریف و تحمید بیان کریں اگر چھ اس ہکو نہ کرت تس تعریف و تحمید دنیا اس اندر سن کا انسان یس دپی مے کے کر برابر حمد سنا بیان رب العالمین سن یو تا وس حمدان پٹ حضرت امیر کبیر میر سید علی الحمدانی رحمت اللہ علیہ تری لٹ اس پیدل سفر کرت حمدان پٹ سانی کشیری اندر اسلام ترویج تشہیر کرنے خاطر مگر امی باوجود یل واپس
کراو دپن سبحان کما شکر ناک حق شکر کے ربا یوتا میں چون پجہ شکر بجا ان میں ہوک نہ انت کی سبحان کما عبد ناک حق عبادت ربا یسا میں پجہ چون بندگی عبادت کریں میں ہچ نہ کرت کی یہ گو حال امس ولی خدا سن تو اس کم گئی تیل کا ہک نہ برابر کرت مگر کرن چ لازمن تعریف تحمید بیان مسلمان ہنج مجلس اندر بذات پاک حضرت اللہ جل جلالہ مگر اللہ تعالیٰ سن تعریف کرن تی چوتا تائے اڑ لک یم چھن تو تائے مناسب یت تائن مجلس اندر آئس درود حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم بہرحال اچھ مسلمان یوتان یم رشتہ میں پتہ توت وری زوری لگمت صحیح کرنس مگر خطبہ نکاح خاطر زہ وقت آسان اللہ ماشاء اللہ کن کن جائیں پانچ دہ پرسنٹ تم آن دن زنٹ تر گنٹ تہ کرو ام خاطر بہرحال وقت گو اس گوڑے ثیر توتھ تان مجلس بے رونق بے نور ناکام یوتھ تان مجلس اندر کم از کم اکہ لٹہ درود آس رسول رحمت صلی اللہ علیہ وسلم اگر کنی لٹہ مجلس اندر درود پور نکاحس مزے یوت ن چاہے کن تہ جائیں مسلمان آن سمت بت کن آمت مردیادگی کرنے آمت تجارت اندر آمت جائز تجارت اندر ام پتہ کرن تجارت تہ حلال تجارت مگر اگر درود پورک نا تر مجلس اندر یم تر مجلس اندر بہت آن تم وتھن نل قیامت کی دو انسان سی شکل اندر کی سب مجلس کر قیامت کی دو تم سمن والن افسوس دپک دنیا داری چکو رشتہ چکو برادری چکو سیاست کرو ڈسکس باقی چیز کر بیان مگر اکہ لٹہ رود یاد محمد رسول اللہ صلی اللہ علیہ وسلم اس پور تہ درود پرو تہ درود انشاء اللہ تو ربس منگو ازیک درود پرن بین سانین مشکلن آسان سانین پریشانی حل سانین بچن کرن ہدایت مالین ماجن کرن مغفرت تو خاص کرت یم جور چیسی نکاح خانی ونکین کرن اللہ تعالیٰ پوشن یم نکاح رب دین سمسارک توفیق دنونی دیرین کر نکاح آباد شرم حیا ست کر نکاح آباد دین و دنیا ست کر نکاح آباد کتاب و سنت ست کر نکاح آباد اکس حق سن جائز تابعہ داری کرنے ست کر نکاح آباد حمد و ثنا تو درود سلام پت معزز مہمانان گرامی یہ نکاح مجلس یت مجلس دس سٹھا اہمیت رسول رحمت صلی اللہ علیہ وسلم تبرانی کے حوالہ روایت آمت حدیث مبارک تبرانی حدیثن ہز کتاب ات اندر لکھت ایلنو بن نکاح نکاح کرو سا اعلان عام نکاح کرو سا تشہیر نکوک واتنو سا ہمساین رشتہ دار یارن دوستن تائیں پیغام کمس بچی ہند نکاح کمس بچس ست آئی کرو کر پان و لوازمات مقرر اوے دپن ہے یت نکاح مجلس گوس اخ وقت آسن بیس گوس ہنا ات تشریح یون کر نت پور پانچن منٹن اندر تو ایسیو چائے چون ونکن تو نیرو خدایس حوال بہ ون سہ نکاح گو ناجائز سہ گو جائز مگر یل فکری تر یل گوبر مالس پتہ اس مے کیا ذمہ داری نوش گھر نین پتہ یل خاندارس پتہ اس مے کیا ذمہ واری کر شریعتن پنہ گھر واجہ ہند حقوق ادا کرنس یل بچی پتہ اس مے کیا ذمہ واری چھ وارو وات تت کن زٹھن ہند ادب تہ احترام کرن پنس خاندار سز فرما برداری کرن اوے چھ دپن ہے یت سہ گوس تھوڑا ٹائم آسن ات سہ گوس تشریح تہ تفسیر یون کر پانے چھ ونان یہ فرمو رسول رحمت صلی اللہ فرموک ایل نو بن نکاح نکاح کرو اعلان عام نکاح کرو تشہیر ممکن میانہ نیرن پتہ ون کہ ہے سوری گئی آپ پوزی مگر یہ مائک کت انک یہ بنو ات حدیث کس شرحس اندر یم نوتن کھست ہکن ماجہ بیس سانہ کور ہکن نوتھ کھست یا کھان ہمسائے دپ ہے بہت گا نکاح بوزنہ یم دپن ات کھزر رٹن اخ چائے چین اخ تہ خاطر یہ پروگرام بس نی دپان یہ ہسا ضروری یہ فرض یا سنت یا کھان چیز مگر اگر آس انتظام یہ اس لچھ بد تو باقی ساس بد روپی لاگن یمن چیزن تت اگر بی پانچ ہاتھ گھن خرچ تاکہ تلکن تائ وات پیغام یہ نکاح کیا گو تمک بنیادی مقاصد کیا بہرحال یت مزم تر آئے کریم پرن مے ونکن تہ پڑ یم ساری خطیب حضرات پڑھن سن مولوی صاحب آیات پڑھن اور مانا یمن ہند گوڈنک آئے کریم یا آیوہ ناسو تکو ربکم الذی خلقکم من نفس واحد اللہ تعالیٰ فرماون ہے کائنات کیو لوکو آیوہ ناسس اندر غیر مسلم تہ شامل یم نہ
اسلام یمو نو اونمت تم تشایو ہن ناسس اندر شامل یمن یمن انسانی سٹرکچر چھو تم ساری چھ انسان اور اللہ تعالی چھ رب العالمین سو چھن رب المسلمین یوت کی سائیں عقل چھ ونن یمن خدایس مانن تمن گوس رزق دین تمن گوس دو داسن تمن گچ مشکلات آسن مگر سو چھ رب العالمین سو چھ پنن دوستن تہ کھاون پنن دشمنن تہ کھاون مانن والین تہ سوزن نہ مانن والین تہ سوزن کیاز سو چھ رب العالمین اوے چھومت ایک فارسی خاندن ایک شیخ سعدی رحمت اللہ علیہ دوبت چھ رب العالمین اس متعلق اے کریمے کہ از خزانے یہ غیب اے کریمے کہ از خزانے یہ غیب مانے گو کیت کریم خدایا چھ پن گاب کے دستار خان پہ چھ کھاون گبر ترسا وظیفہ کھردری گبر چھ ونن فارسی پٹ تمس یس بڑ کافر آسی بڑ ملحد آسی یم نزا خدای سن ناوی آسی ہوتمت مگر امس تی رزق سوزن وول حضرت رب گبر ترسا وظیفہ کھردری دوستان را کجا کنی محروم یل چھ دشمنن چھ سوزن دوستان را کجا کنی محروم تو کی بات دشمنا نظر داری یل چھ دشمنن پنن چھ سوزن یم چھ وے مانن وول چھ یم تو تی پرن چھ سبحان ربی الا ایاک نعبدو و ایاک نستعین تمن کت پایخ چھ پرزا ربا اشتی پوجین پرزا سنس عیالس تی پوجین پرزا اوی چھ رب ونن ات آی کریمہ سندر یا ایہ الناس تکو ربکم الذی خلقکم من نفس واحدہ ہے کائنات کے لوکو کھوج تو تمس رب العالمین یم تی پود کری بہ کس نفسس نش چھ گو حضرت آدم علی نبی علیہ الصلوۃ والسلام و خلق منها زوجها آدم بناون پت زون مناسب اللہ تعالی ہن امس مردس گچ دنیا سندر آسن جور اور یہ جور کرن انج لڑکانی تل پود و خلق منها زوجها و بس منهما رجالا کثیرا مسلمانس نماز پرن ولس باس خیال اگر نہ بہ نمازی پر خدا دی نجات خدا ما روزی اگر نہ بہ زکات دیم خدا دی نجات اللہ تعالی اس ما گس کمی کی اگر نہ بہ خیرات کر خدا سبس ما گس کمی کی پارس نومبر کو واقعہ پارس نومبر کو یعنی وری ہتن گو وری برابر یت رت سندر جرمنی ہن کے سائنس دان و سمندر سندر تحقیقات کر سمندر کس چے کس تل و جرمنی ہن کے سائنس دان ریسرچ کر تحقیقات کر تجربہ کر ام پتل اور کھت دون دوہن اسیا دوہ سو اسیا ترن دوہن اسیا ایمو دس پریس کانفرنس دار الخلافہ سندر اخبار والن بروٹ کنے ایم تیمو کریمو سوال ہے تو کیاج وت ور تو کیا وشو تاتی یمو جرمنی ہندو غیر مسلم سائنس دانو ون جواب دبکھے ایسو گو زبردست تعجب سمندر کس چے کس تل وسیت سمندر اس اندر تحقیقات کرن کرن اس گئی تھران تعجب اس اندر اس گئی کیا سج گئی ایسو وشت تے اک سٹرکچر اک مخلوقات سمندر اس اندر تہ چھ بے شمار مخلوقات ڈسکوری پہ چھو تے وشن مگر ایسو وش کے مخلوقات دیوائر پریئنگ دیئر لائک مسلم الصلاۃ تم ہسا سمندر کس چکس تل تتھے پٹ پرن نماز ات پٹ مسلمان پرن نماز گو رب العالمین چھ سانی عبادت محتاج اس چھ محتاج اللہ تعالی سدی عبادت رب دپن کھوج تو تمس رب العالمین اس یم تو پود کر وے کس نفسس نش سو گو حضرت آدم و خلق منها زوجها آدم بناون پت کرن تس نش تس گرواجی پود حضرت حوا علیہ السلام اوے چھ ونن گرواجی گئی شریک حیات بوئے نچو مول پتر یم گئی پراپرٹی ہند شریک مکانک شریک باغک شریک زمینک شریک روپین ہند شریک مگر پارٹ آف لائف آو ون گھر واجنی زندگی ہند شریک و خلق منها زوجها و بس منهما رجالا کثیرا ام پت کڑ یمن دون بوسن نش سوری ذریت اللہ تعالی ہن یت من استشیون رب فرماون تسالو نبی بو پرسو تے ات متعلق تو شوا زا گور کرم اچھا زمین پھٹ بیت کی آسمان ویت بیت کانی من زرایا کین یاری من زرای کن جائے دریا منز کھتیا کین پہاڑ منز رائے اسے پود کرن وول چھ رب العالمین زا کروا تدبر تو تفکر امس رب العالمین اس متعلق تسالو نبی والارحام بی پرسو رشتس متعلق نماز روز حج زکات صدقات یش دین مگر رشت داری حقوق کرو ادا یت ش دین رشتس اندر چھ بیمار داری مزاج پرسش کرو رشتس اندر چھ کان بچ گومت دربدر زارس سیت لوگمت شرابس کن لوگمت بیئن غلط کامین کن لوگمت سانوہر واپس نصیحت کرو تمس یم گئی رشتک حقوق ادا کرن یہ دپو نو گو یوہے دربدر تو گو مے کیا امس سیت یچھ بوئے سن دچو یچھ پلائن سن دچو تسالو نبی ول رحم رب فرماون رشتک حقوق ادا کرنس متعلق پرسو قیامت کی دو حضرت رب اور رشتس اندر چھ گوڑی ون مولس ماجو ہند رشت
مالس ماجو هند رشت زند کارون مالس ماجی دیس رشت سندر یون گاتون مالس ماجی دیس رشت سندر نظر گردر دین یتشی عبادت یتشی دین یتشی دین برحال تسالون بیهی والرحام ان اللہ کان علیکم رقیبا اخ مشہور روایت حدیث مبارک یاد گستاون کتابی ہون ناو تی روی سن ناو تی کتابی ہون ناو چو عدب المفرد اس امام بخاری سنز کتاب رحمت اللہ علی حدیثن سنز کتاب کیا جی دین گیسی کنشتی نیش بوزن یوس پری تمیس گیس دین بوزن مگر پت گیسی پرکھاون دوٹ دلیل کئی وین کاو دلیل کئی وین کلام رسول اللہ کئی وین صلی اللہ علیہ وسلم یہ چھو حدیث مبارک عدب المفرد چھو امام بخاری سنز کتاب روایت چھو کرنات حدیثس حضرت عبداللہ ابن عمر رضی اللہ تعالی عنہ دپن باسو سا ایک دو کعبس کرن تواف حج کوسا عمرہ وسا نفلی تواف وسا کعبس اس کرن تواف میں آسا مجھ پانس برون برون جوانا آخ تواف کرن مگر ام جوانن تمت پت کی بور گنڈت پت کی تمت سامان گنڈت بور تمت گنڈت یہ تی فیرن کعبس اندو اندو امام عبداللہ ابن عمر رضی اللہ تعالی عنہ کرن بیان یل ام تواف بکلو کرت کیا جی سات چکر گو اخ تواف سات چکر گو اخ تواف دبن یل ام تواف مکلو کرت ون شاسن نماز زرکز پرنی مقام ابراہیم کی سائیڈ فرماون بت گو سوتن نماز پرنی ام جوانن تی پر نماز ابن عمر کرن بیان فاروق اعظم سننی چو دبن مے دوب امس جوانس گبریا چکت آسن اے بایا چکت آسن ام دوب بہاسس یمن پٹھ آمد اچھا ژے کورت تواب اہنس کورم تواب مگر مے ون تہ بیکل کوتا چھکس یہ بور تھزی پتھر گوڑ کن جائے حرمس اندر تھزی نبر کن تھزی یہ بور آرام سان کر ہیک تواب بور ہے تواب کرن پانس تہ کورت عذاب اش تہ کورت عذاب چہ تواب کرن والن ابن عمر کرن بیان ام کری آس بہ اوائڈ ام دساؤ نی صحیح جواب مگر مے تہ ترو نی کی مے دوپس نہ مے ون ات مس کی راز ژے کیاز کورت بور ہے تواب یہ لگوں ون یہ نہ حظ سی بور یہ حظ چھ مے موزور موج گنڈت پت کی یہ حظ چھ مے موزور موج گنڈت یہ ہیکے نہ تواف کرت کی تمن دہن آسین نہ ویل چیر یہ حظ کرنا ہوں تواف تسالون بہ والارحام ماجی ہند حقوق کر بیان حضرت رسول رحمتن صلی اللہ علیہ وسلم ان اللہ کان علیکم رقیبا ام پچھ دویم آئے کریم یا ایوہ اللذین آمنوا تقوا اللہ گوڑنی کی آئیو کھکن میں آخ پرسنٹ تیوئی نیت ترجم ام پچھ دویم آئے کریم یا ایوہ اللذین آمنوا تقوا اللہ ہے بائی ایمانو گوڑ ونیان ایوہ الناس اتمن سے غیر مسلم تی ونچ ونن بائی ایمانن مسلمانن یہ تن ونو گبر مالن تو کوری مالن روب چھو ونن توہی دنوینی دیرن اسی تی توہی تی یہ رشت کرنس اندر کھوج تو اللہ تعالی حس حق تکاتی ہی یو تن کھوچنو کھاک ولا تمو تن ین مریو خدا صاحب دپن ین مریو مگر مارون چھو سائرنی ملکل موتس تی چھو پنس وقتس پیٹھ مارون تیلی کیاز ونن خدا صاحب ین مریو الا وانتم مسلمون مرنے وز گوس کا ساتھ دپن یہ حض اس رت رشتہ دار ہت حض ات کور سانی کور آرام ہت حض اس سوز اللہ تعالی ہن شریف لڑکا یہ حض شیش نکھ پھوک یہ حض سو دشی نر یہ حض سون دلی جگر رشتس متعلق مرن والس متعلق گوس کا رشتہ دار تعریف کرن ہمسائے تعریف کرن گام وال تعریف کرن یہ یہ وان یی ات ون قران ولا تموتن الا وانتم مسلمون رشتہ کرنس اندر گبر مالن ونن اللہ تعالی کور مالن ونن اللہ تعالی کس پوٹ کرو تہی رشتہ اکہ سا کتہ لٹ گئی تہ مشورہ کرنے اکہ سا کت پوٹ کرو تہ رضامندی حاصل مگر ویسا کرز وس رش ان سا معمولی مسلس پہ کن سات رشتس اندر کان دور کرو پود ان سا معمولی مسلس پہ کان لکچ کت پہ نیو بوڑ پہاڑ بنت یم ست پتہ رشتہ دورن فرمو رسول رحمتن سس فرمو کہ یم رشتہ چوٹ تم چوٹ پنن پان خدایس رشتہ تہ رسول کریمس نشت صلی اللہ علیہ وسلم یل یمن دون نش چوٹن پت کس ہے ذمہ یم رشتہ نزدیک نیو دوریومت رشتہ دار پتھر پیومت رشتہ دار غریب رشتہ دار کمزور رشتہ دار کمال چھ بڑس مہنس گھو نچو یا کور نکھ والنی کمال چھ یل غریب رشتہ دارس گھو پتھر پیمتس رشتہ دارس گھو اس معاشی لحاظ کمزور آسہ یمس نہ معاشی لحاظ زیادہ صورت آسہ امس سادو کور نکھ والنس امس سادو بینی نکھ والنس امس سادو نچو نکھ والنس یہ عمل تہ کر شفاعت در دربار حضرت اللہ یعنی رشتک حقوق یل ادا کرو یہ تی بنی عمل یہ عمل تی بنی وسیل یہ عمل بنی شفاعت در دربار حضرت اللہ جل جلالہ تریم تو آخری آیے کریم یا ایوہ اللذین آمنوا تقوا اللہ وقولوا قولا سدیدا
Allah Taala varan gubru malin tu kori malin. Irist karnas under khujta Allahu Taala has. Beim ta sharayit kari mitayish diyo. Ya winker kariyo. Ya ayand kariyo. Yugo saasun poz kala. Magar zyada zimwari gubru malin. Zyada zimwari shu gubru malin asan. Kya jeliim kori mangi yivan. Im chidabar isla has bushos ne. Nashiji nazri is bushos kori hiji nazri. Chunaz varan pradjayti. Im isla has bushos nashiji nazri is bushos kori hiji nazri. Khuda sab chuk yad pawan khud bein nikhas under garvoyte thwin. Shariat when Joey, Wuhri when Joey, Dai Wuhri when Joey, Kaji, I'm a Bachi Shupan Zindagihun, Aziz Suguzormu, Agachigam Kunuchu, Yat Mohala Sander, Hamsaichi, Nazdi Kichim, Magari Bachi, Obdrashid is Garasander Whitey, Baral Mehman State Badal, Rist State Badal, Yungasul State Badal, Watun Bun State Badal, Bag State Badal, Word State Badal, Tachusori and his Badly Badal, and his Chanapata, Yaman Kaman Hamsai and Sitkata. Yemen Kamarist Darans, Kusrish Dariman Kahwati, Chemistrish Daras, Suit Kus Adapti Ektiram Karabu, Chemistry Shumni Jazat Gasras, and his Chanaman Yipata Abis, Bachias and Ki. Our Shemsun, Wakalas Kermus Rasuli Ramatan Solasaman, Istava Subinisai Kaira. Matko Mardo, Majan, Benyan, Noshan, Korean, Garawaiden, Suitkezio Rutsalu, Kulika Hinamin, Zilayan, Ishopoda, Muskarna Larkainish, Ori Larkan, Chipitrat and Hojasan, Agarasa, Miss Bachi, Tundis Garasander, Kurikusmish Galtigas, Galtish Dur Karin, Magarkuria, Winith, Huh? Adabusan, Piarasan, Mohabatasan, Shapkatasan, Parin Kur Zoinith, Yakandar, Panzana, Sheriki Hayat Zoinith, Galtish Dur Karin, Magar Lexorith, the King, Badred Winith. دکی وہور کرت دکی کولو کاولن سدیدا چور کوری واج نکا حضرت رسول رحمتن صلی اللہ علیہ وسلم اور فرمو من اعلی جارتن یم زبین یا زکوری واج نک من اعلی جارتن یم زبین یا زکوری واج نک انگشت مبارک تلک تھود فرمو جا یوم القیامت ہا قزا ساس قیامت کی دو یوت نزدیک رسول کریم کوری مول گسن خوش کور نک والن ولس کری شفاعت محمد رسول اللہ بین نک والن ولس کری شفاعت محمد رسول اللہ نچوتی شاولاد پراپرٹی ہن زیادہ حصہ یوہی نیون مگر کنی جائے شن حدیثہ سندر میں ناظری گومت بیت گئی پانچ تاجی وری تبلیغ کرن تیلی اس بلوکوٹ ریشی اس نکنی آمد یعنی پیٹ میں تبلیغ لوگ کرن میں شن کنی جائے ناظری گومت یہ نچو وال نک بکرس شفاعت حالانکہ تم سنتی شی ذمہ داری تم سنتی شی پرورش کرن تم سنتی شی نکاح کرن مگر یہ شن لکھت یہ نچو وال نک بوئی وال نک بکرس شفاعت ات بجائے شی کور وج نک یہ بنی وج نک امس کری قیامت کی دو شفاعت وصالت محمد رسول اللہ وقولو قولن سدیدا گبر مالن چی تہ زموری اچھ سماج کے بدعت ورٹبی پتم زرایا حلال پوچھا کن حرام پوچھ اچھ سماجی بدعت ورٹبی ام پت جہیز کس لاوس پر چھ طوفان بدتمیزی کوتا سانی کوری کشیر اندر تہ کشیر نبر سب جی ور چھ ام کم ام زیاد ام پرارن سنس اتس من تراینا کم موج ٹوک مگر رکاوٹ برن جہیز ہا ہور سوزن نوس اوترا ہمسائی گی اندر خاندر تہ گومت بچہ تہ زامت آج ونان لڑکہ مہ سا گھ گاڑی آن 14 لچھن روپین ہز آج ونان لڑکہ مہ سا گھ گاڑی آن 14 لچھن روپین ہن جہیز منع کور خدائن تہ خدائے سند رسولن صلی اللہ علیہ والہ وسلم اور اگر گوبر مول امک ڈیمانڈ کرن یا ڈیمانڈ مت کرتن اگر تم خوش گژھن واپس کرن ات چھ جواب دن در دربار حضرت اور بی طرف چھ یہ تہ مسلمان مردس کور سون حرام رب العالمین حرام رسول رحمتن صلی اللہ علیہ وسلم آج یلی مہراز گسن کن تہ مکتبی فکری ات من چھ سری ہی پت سو ہن پی ایسن شافی ایسن علی دیس ایسن حملی ایسن جماعت اسلامی ایسن بی کیا ایسن ام سات چھ آسن کہوٹ ہا دبن ات حض یک دم یون مہراز بیا چھس گسن چین پینڈلم ہے ہوئی صاحب کیا سا دلیل فلین صاحب کیا دلیل دبن باخدا نہ حض میں پتہ یہ چھ حض امس ماسٹر بوئے چھ بوڑ مہنیو پت سو سود باپ ورشا یا بی کی باپ ورشا یا حض تروس امی چین پینڈلم ترونس جہنمک تنگل ترنس نار تین یاد یہ فرمان رسول اللہ جہنمک تنگل ترنس نل یت منع کور خدائن تو خدائے سند رسول یل سون مردن حرام گو اخ صحابی اس غیر حضیر نئی جمعہ یل آو خود بہ پران محمد رسول اللہ صلی اللہ علیہ وسلم خود بہ ہری پہ ترمو امس نظر امس اس اتس لگت سن سز وج ام اس نو بوزمت مسلمان مردن آو سون کرنے حرام ام اس نو یہ بوزمت یا بے جمعہ غرضی روس ام دو
أمس ییٚلہِ نظر ترٛٲوٕکھ أمۍ پرُژھ سلامہِ پتہٕ نٮ۪مازِ پتہٕ بیٚیِس صاحب صٲبس، ہتہٕ حظ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مےٚ کُن وٕچھان بڑٕ غورٕ سان، یہِ کیاہ دٔلیٖل؟ تِمو تٔمۍ صاحبن ووٚنُس ہے مےٚ چھُ باسان بایا پٔتمہِ جُمعہ کوٚر یِمو اعلان مُسلمان مردن ہسا چھُ سۄن حرام، ژےٚ چھے وٲج لٲگِتھ شاید ترٛٲوہی اوے نظر. أمۍ صحابِیَن کٔڑ یہِ وٲج نٮ۪بر، یکدم دِژٕن مشیٖدِ نٮ۪بر دٲرِتھ، آو در خدمتہِ محمد رسول اللہس. یِتھ پٲٹھۍ حظ ترٛٲوٕ تۄہہِ نظر، کیاہ وجہ؟ فرمٲیوس اوے مےٚ وٕچھ ژےٚ وٲج لٲگِتھ سۄنہٕ سٕنٛز، یہِ چھُ حرام. أمۍ کوٚر عرض بہٕ نہ حظ اوسُس پٔتمہِ جُمعہ حٲضِر، بہٕ اوسُس سفرس اندر، بہٕ اوسُس دوٗرِ کُنہِ جایہِ، مےٚ ٲس نہٕ پتہ، مگر وۄنۍ حظ ییٚلہِ ییٚمۍ بٲے ووٚنُم مُسلمان مردس چھِ سۄنہٕ سٕنٛز وٲج حرام یا کانٛہہ تہِ سۄنہٕ سُنٛد چیٖز، مےٚ حظ لٲے یہِ مشیٖدِ نٮ۪بر. رسول اللہ صلی اللہ علیہ وسلم فرمووُس نٮ۪بر تہِ کیازِ لٲیِتھ؟ ماجہِ دِزی ہن، بیٚنہِ دِزی ہن، کورِ دِزی ہن، گرواجنہِ دِزی ہن، تِمن چھا حلال؟ تِمن چھا نہ حلال؟ أمۍ دوٚپ نہ حظ، یتھ چیٖزس پٮ۪ٹھ غضبٕچ نظر پیٚیہِ رسولِ کریٖم سٕنٛز، سُہ چیٖز تھاو نہٕ بہٕ پننِس گرس اندر کینٛہہ. یہِ گوٚو ایمان، اتھ چھُ ونان ٹوٹھ آسُن محمد رسول اللہ سُنٛد. یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا، گوٚبرٕ ماریو تہٕ کورِ ماریو، یہِ رِشتہٕ کرنس اندر کھوٗژِو اللہ تعالیٰ ہس، بیٚیہِ یِم شرٲیط کٔرۍ مٕتۍ آسنو، ییٚتہِ گوٚبرٕ مالٮ۪ن چھِ ذمہٕ وٲری، کورِ مٲلۍ تہِ چھِنہٕ بٔرِو یہِ ذِمہ کینٛہہ، تِمن تہِ چھِ پنٕنۍ ذِمہٕ وٲری. بنان چھُ سون یہِ بچہِ، میون یہِ بچہِ ریاض صٲب، أمِس زن گٔے کُنہِ ساتہٕ ہوورِس منٛز غلطی، ہیٚکِس نہ گٔژھِتھ؟ أمِس تہِ ہیٚکہِ غلطی گٔژھِتھ، یہِ کیاہ ملک چھا؟ یہِ تہِ چھُ اسی منٛز سونُے بچہِ، أمِس زن گٔے کُنہِ ساتہٕ گرواجنہِ سۭتۍ آسان کانٛہہ مسلہٕ، ہوورِس اندر آسان کانٛہہ مسلہٕ، امہِ ساتہٕ چھُ کورِ والٮ۪ن ذِمہٕ وٲری. تِمو دوٚپ أسۍ وٕچھوس نیٚچی سٕنٛز نظرِ، زامتٕرۍ سٕنٛز نظرِ وٕچھوس نہٕ کینٛہہ. امہِ ساتہٕ چھُ تِمن ونان خۄدا صٲب وقولوا قولا سدیدا. بہرحال کورِ ہُنٛد ادب کوٚر بُلنٛد اسلامن، شریعتن. امہِ برونٛٹھ آسوٕ تۄہہِ بوٗزمُت ایران چھُ اسہِ ہمسایہِ مُلک، اتہِ ٲسۍ مجوٗسی بسان، آتش پرس یِمن ونان چھِ، تِم ٲسۍ صُبحٲے نار زالان، أتھۍ کران پوٗجا، تِمن چھِ ونان مجوٗسی. اور امہِ پتہٕ کیاہ اوس؟ اتہِ اوس ہفتس اندر اکھ مارکیٹ لگان، یِتھ پٲٹھۍ ییٚتہِ سنڈے مارکیٹ لگان، ایرانس اندر اوس اکھ مارکیٹ لگان، اتھ مارکیٹس اندر کیاہ اوس؟ اکُے سودا آسان، کانٛہہ اوس کٕننہٕ خٲطرٕ انان پننہِ بُجہِ ماجہِ، ہے یہِ بُڑے وۄنۍ کاما ہیٚیس مٔلۍ تہِ نِیہِ ہُن، کانٛہہ اوس کٕننہٕ خٲطرٕ انان پننہِ بیٚنہِ، کانٛہہ اوس بوٗلۍ دِوان پننہِ کورِ، کانٛہہ اوس طلاق دِتھ بوٗلۍ دِوان پننہِ گرواجنہِ. یہِ اوس ظُلم اتھ قومس سۭتۍ، مگر ییٚلہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، اور ہندوستانُک چھُو پتہ ییٚتہِ اوس ستی ہُنٛد رسم ہندو متس اندر، اگر کٲنٛسہِ بٹہٕ لڑکی خانٛدار گُزرے ہے، چاہے ایٚکسِڈنٹس اندر، چاہے دادِ سۭتۍ، چاہے پانے، ریٚتی ٲٹھی دۄہ خانٛدرٕ پتہٕ، أمِس ٲسۍ دپان ژٕ بنییکھ پاپی، گۄناہ گار. بہٕ چھُس ونان یہِ گٔے اُلٹی گنگا، ہُہ موٗد دادِ سۭتۍ موٗدا، کمہِ سۭتۍ موٗدا؟ اللہ تعالیٰ ہن مور. أمِس ہُمِس ٲسۍ بِچارِ دَپان ژٕ چھَکھ گۄناہ گار، ژےٚ کیازِ موٗدٕے خانٛدار؟ اچھا وۄنۍ چھُ گۄناہ گار، وۄنۍ وَسہِ نہٕ گۄناہ تیٚلہِ نَکھٕ ییٚلہِ ژٕ پَنُن پان زِندَے زالیکھ أتھۍ نارٕ کَنٛگَس اَندَر. یہِ کوتاہ ظُلم اوس تَس قومَس سۭتۍ! ہونٮ۪ن ٲسۍ رَچھان لوٗکھ مگر کورٮ۪ن ٲسۍ ماران، ہونٮ۪ن ٲسۍ رَچھان بیٚنٮ۪ن ٲسۍ ماران، بیٚنٮ۪ن ٲسۍ دَفَن کَران کورٮ۪ن ٲسۍ دَفَن کَران. عربُک اوس یِہوے حال. کیس ناوٕکۍ تٔمۍ صحابن دوٚپ، دوٚپُن مےٚ تہِ کَریا خۄدا مغفرت؟ فرمٲیِس ژٕ چھُکھ مُسلمان بنیومُت؟ دوٚپُن اہن حظ، پوٗرٕ مُسلمان. صحابہٕ تیٚلہِ کیازِ چھُکھ وَنان؟ دوٚپُن مےٚ حظ چھِ ٲٹھ کورِ دَفن کَرِمَژٕ یا رسول اللہ، تِمے حظ چھَم یاد پیٚوان، تِمن منٛز چھَم سۄ کوٗر پیٚوان یاد یۄس ماجہِ ہِنٛدِس شِکمَس اندر ٲس، مےٚ پیٚو نٮ۪بر گژھُن بیٚیِس مُلکَس، اورٕ ییٚلہِ بہٕ آس مےٚ پرُژھ أمِس گرٕ واجنہِ پَننہِ اَسہِ کیاہ زایاو؟ تٔمۍ دوٚپُم کوٗر. سۄ کَتہِ تھٲوٕتھ؟ سۄ کٔرٕم زِندَے دَفن. مےٚ دوٚپ ژٕ ما مارِ ہیٚم؟ آز تہِ واریاہن جاین ییٚلہِ کوٗر زایہِ گوٚبرٕ مالٮ۪ن چھِ نَس کھسان تالہِ، کوٗر کیازِ زایہِ أمِس؟ اگر نہٕ کوٗر آسہِ ہے، کانٛہہ پیغمبر آسہِ ہے نہٕ دُنیاہَس اندر، کانٛہہ ولی آسہِ ہے نہٕ، کانٛہہ ڈاکٹر آسہِ ہے نہٕ، کانٛہہ اِنجیٖنَر آسہِ ہے نہٕ، کانٛہہ بُزرگ آسہِ ہے نہٕ، اگر نہٕ کوٗر آسہِ ہے. کورِ ہُنٛد درجہٕ کوٚر بُلنٛد خۄدایَن تہٕ خۄداے سٕنٛدِ رسوٗلَن سٕنٛز. بہرحال أمۍ کیس ناوٕکۍ صحابن دیُت پتہٕ بیان، دوٚپُن امہِ پتہٕ حظ وٕچھ مےٚ پانٛژھِ دَہہِ دُہۍ لۄکٕٹ کورِ ہنا اکھ آنٛگنَس اندر گِنٛدان ہمسایہِ شُرٮ۪ن سۭتۍ. مےٚ دوٚپ پننہِ گرواجنہِ دارِ کِنۍ، یہِ کورِ ہن کٕہٕنٛز شُرٮ۪ن سۭتۍ گِنٛدان؟ أمۍ دوٚپُم ژےٚ کیاہ اَتھ سۭتۍ؟ بہٕ لوٚگسٮ۪س وَننہِ اگر یِژھ کوٗر آسہِ ہے اَسہِ تہِ زامٕژ، تیٚلہِ ٲس نہٕ سۄ مارٕنۍ کینٛہہ. وٕچھ شکیٖل کۭژاہ چھِ، نُندٕ بٲنۍ کۭژاہ چھِ، توتلی کَتھٕ کَران. مےٚ کُن تھٲیزیو توجہ، عربٕچ کٲفِر زنان وَنان پَننِس خانٛدارَس، کٲفِر زنان وَنان کٲفِر خانٛدارَس، کیاہ چھَس وَنان؟ دَپان چھَس کعبہٕ کِس خۄداے سٕنٛز درٛے چھُکھا پوٚز وَنان؟ قسم ہووِنَس، مگر کَمیُک؟ کعبہٕ کِس خۄداے سٕنٛز درٛے.
پہلگام علاقس من بہی نہیں یوتھ ژدہ لٹ ہاؤن عیز عنشا صاحب دروی عربو کافر ہاؤن قسم مگر کام کس خدا سند قسم دس اوا پوزی ون دس تیل زندگی تھوان بہ حس ووتھس بون یہ کرم نال مت رٹم میٹ چیس کر مگر مزہ حس آو مے سہ پری اسلامک پیریڈ جہلیت غرور آم بی نسلی غرور یت ونو مے حس دب یہ گئی نبالغ مے یہ کان کور مانگی مے یہ کان گھر داماد بنت مے حس کڑ یہ صبح ایک دو خوش ات کرم امس تھپ دشن ات تلم بیر ٹونگر لیون کدج کھنک سامان نبر حس دراس بستی نبر کھوڑ لوگم کھانن یہ بچی چھم دپن ابا اس کیا بناو یتن پکنک نکھا ژ مے باغ بنائے کھا ژ کیا دکھ مے کھجور دکھا زیتون دکھا بیئی کی چیز دکھا آز اگر بچ کڑ ہن بازر دپ کیلا دکھا کرکرے دکھا لیز دکھا اربچ بچی ونی ہے زیتون دکھا بادام دکھا بیئی کی چیز دکھا امس چھس بہ دپن ونی ہاوے ژے بہ تماش کیا دمے یل یہ کھوڑ کرم تیار میز چھم لاڑن پلون یہ بچی چھم لکٹو اتھو یمن پلون دنن دیون دپن چھم ابا گندا کرت ژے کپڑے ژ کیا چھ کیتن کرن پلو گئی ژے مکر ژے کیا چھ یتن کرن چشمانی مبارک گئی نرم رسول رحمتس ساری مبارک تروک بن کن روی کرن بیان فرمویس چوس یا دل کن کئی دپن یہ آز اس کئی بنیومت مے اس نہ سمجھی یون بہ کیا چھس کرن ام پت دپن تمہ پتہ تجم یہ بچی زور سان دم درت تک کھوڑس اندر پیس میچ بیلا بیلا ترا یہ دپان ابا ژے کیا چھ مے لائن دیدی گسا ممی گسا امس گسا ابوس گسا ژ کیاز کرک میانہ زندگی ہند چونگ چھت ہمساین سما لڑائی کرم بائیس چھما وہور کرم ژور چھما کرم دورش ڈائی ورش کور مے کس غلط کام کرم میانہ زندگی ہند چونگ کرک چھت ات حدیثس اندر آمد پھبکا رسول اللہ ود حضرت رسول رحمت چشمانی مبارکن ہند اوش ووت پتھرس تان فرمویس وت تھود میانہ مجلس من نیر نیبر ژے چھت یہ تمہ سات کورمت یل ژے کافر اوسک مگر یت نیر نیبر مے چھ تمس بچی ہز خون چھکہ یون اتھ کوڑی ہند درج کور بلند رسول رحمتن سوس اور یت نکاس اندر اس بنیادی چیز اخ مسئلہ ون بہ ات کر بہ اختتام اگر یمے سن ز بچی بچی تہ سونی بچی تہ سونی اگر یم آز بروٹ ریت پندہ دو یمن کان گلمرگ وچھے ویرناگ وچھے شیر باغ وچھے بیئی کن جائے وچھے اس یمن زانہ ہے کور مالو من دپے ہے کورے سون یہ کس لڑکس ست پکن ون آواز کن نہ یہ دین گوبر مالو من اس وچھے دپے یہ رشید صاحب بچہ امس خاندر کرنا یہ کمس لڑکی ست پکن جرم سزا گنا بے حیائی مگر ون زن وچھ پگہ خاندر پت وائما کریو تو یمن متعلق یہ خیال وائما دپیو تو یم کیا جی اکوٹے پکن ات بدل یہ کیسا گوبر مول یہ لڑکہ چھ سوزن اچھ ونن شرعی استلاس اندر مہر اچھ ونن غلط فہمی چھ ون تشیر من مگر الحمدللہ اس کر محنت پانچ نمت فیصدی گئی یہ دور ز پانچ پرسنٹ وی سہ گو یہ اڑین ون خیال روپی گو مہر زیور گو نو مہر کی مہر کس ناوس پہ یہ کیسا دن یہ سورے مہر سژن یا ہوائی جہاز اک صحابن دب مے نظ کہین فرمویس تیل کیا دک دپن ششتر وم ولو خاتمن ولادی فرمویس گپ ششتر وجن یہ گو مہرے بی دب مے نظ یہ چھلمت پوس چھم غربت زمانہ فرمویس یہ گو مہرے لباس تہ گو مہرے نقد تہ گو مہرے جنس تہ گو مہرے کاندی نقد یوت یہ گو مہرے کاندی سن یوت یہ گو مہرے کاندی زمینس ز کنال کنال کس بر یہ گو مہرے کاندی باغ یہ گو مہرے مہر کس ناوس پہ یہ کیسا دن یہ سورے مہر ات من چھ کن قسم کمی بیشی اور یہ سورے حق امس بچی ہن از زندگی اندر چھ خاندارس تہ کان حق ات پہ اند کنزنٹ بغیر ہاں اگر سہ اجازت دیس خرچانس کن جائے کان حصہ تیل ہک خرچیت نت ہک خاندار گھر وانی ہند اجازت بغیر مہرس ات تہ لیت سہ سن آسا نقد آسا جنس آسا اد نکاح بنین حلال یہ یمس یو طاقت سہ تیوت دی فاروق اعظم دیت اک سات ڈاے ہتھ دینار بیس سات دیتن ژتجی ساس دینار یل فرموک زب ششتر واج گو مہر پوس گو مہر بہر یم چیز چھس ونان گوبر مول دپن جان اسک مولوی صبا اونمت یہ نرمی پہن یہ دپس لکھس روپیس پندہ شیت گو مہرے مگر ات حدیثس اندر یہ تہ اگر گوبر مول کوئی عہدس برابر تہ سون دی زیادہ دتنس نہ کی یل طاقت آسس اگر کوہی عہدس برابر تہ سون دی زیادہ دتنس نہ کی یل طاقت آسس یل نہ طاقت آسس ہتھ روپیہ تہ چلہ مہر پندہ شیت تہ چلن مہر
لاش تہ چلہِ بہرٕ کم تہِ چلہِ بہرٕ زیادٕ تہِ یہِ چھُ دیُن تہٕ نکھٕ والُن یہِ آز تانۍ آسہِ اوٚنمُت تہِ تہِ گوٚو مۄہرے یہِ آز اَنو صُبحن سۭتۍ تہِ تہِ گوٚو مۄہرے یہِ وٕنکیٚن آسہِ تہِ تہِ گوٚو مۄہرے یہِ پگہہ تَتؠن أمِس دِمو خانٛدرٕکۍ دۄہ تہِ تہِ گوٚو مۄہرے یہِ چھُ سورُے مۄہرَس اَندر شٲمِل اَتھ چھَنہٕ کُنہِ قٕسمٕچ کٔمی بیشی اور یہِ چھُ حق صرف أمِس بٔچی ہُنٛد آسان خانٛدارَس سُنٛد کانٛہہ دَسترَس اَندِ کَنزَنٹ بغٲر الحمدُاللہ ییٚتہِ سَپٕز اَدایگی یَتھ جِنسہٕ کِس صوٗرتَس اَندر تہِ نَقٕد تہِ یِمو یہِ ووٚن یہِ حظ یہِ سُہ سَپُد چاہے پَتہٕ تَتھ لِباس اَنہِ نہ سُہ موٗجوٗد تھایا سُہ خرچایا سُہ تَتھ تہِ سۄنٕے اَنیا لِباس تہِ چھُ مۄہرے نَقٕد تہِ چھُ مۄہرے جِنٕس تہِ چھُ مۄہرے یہِ چھُ سورُے أمِس بٔچی ہُنٛد حق تہٕ اللہ تعالیٰ پوشنٲیِن یِمن یہِ نِکاح رۄب دیٖنَکھ سَمژارُک توفیٖق دۄنوٕنی دَرٮ۪ن کٔرۍ نِکھ آباد شرما حیا سۭتۍ کٔرۍ نِکھ آباد کِتابہٕ سۄنَس سۭتۍ کٔرۍ نِکھ آباد أکِس اکھ سٕنٛز جٲیِز تابعہ دٲری سۭتۍ کٔرۍ نِکھ آباد اَمہِ بغٲر تہِ یِم سٲنۍ کورِ مٲلۍ پَنٕنٮ۪ن کورٮ۪ن پَنٕنٮ۪ن ہمشیرن بَچن ہِنٛدٮ۪ن تلاشن اَندر آسن اللہ تعالیٰ کٔرِن تِہنٛز چارٕ سٲزی تہِ اللہ تعالیٰ کٔرِن تِمن تہِ چارٕ سٲزی سانٮ۪ن اولادن کٔرِن ہدایت سانٮ۪ن اولادن کٔرِن ہدایت سانٮ۪ن بَچن کٔرِن ہدایت رۄب العالمیٖن کٔرِن سانٮ۪ن مالٮ۪ن ماجن مغفرت رۄبا آز کر سانٮ۪ن مالٮ۪ن ماجن مغفرت ییٚمہِ عیال کٮ۪ن مالٮ۪ن ماجن مغفرت یِمن خانٛدارن ہِنٛدٮ۪ن عیال کٮ۪ن مالٮ۪ن ماجن کر مغفرت رۄبا أسۍ ییٚلہِ گُزرو اَسہِ تہِ کٔرزِ مغفرت عالمی اسلامس کر پنٕنۍ یٲری یہِ مجلِس بناوُن آباد یہِ تھاوُن کامران یہِ تھاوُن شاداب یِمن دِ دۄنوٕنی دَرٮ۪ن اللہ تعالیٰ دِیَکھ پنٕنہِ فضلہٕ کرمہٕ سۭتۍ انعام و اکرام وصلی اللہ علی النبی وعلی آلہ وصحابہ اجمعین آمین یا رب العالمین.